اللہ گواہ چھِنہٕ زندگی پٮ۪ٹھ رژھ تہِ بھروسہٕ۔ تُہۍ سوٗنٛچِو، کۭتیٛاہ ہارٹ اَٹیک چھِ گژھان آز، خاص کر یَتھ وَنٛدَس منٛز۔ ڈاکٹرن ییٚلہِ ریٖزن چھِ پرٛژھان، تِم چھِ دَپان، اَتھ منٛز چھُ بِہِتھ آسان، واک چھِ یِوان کَم کرنہٕ، اَمہِ سۭتۍ چھِ گژھان کٲم، یُس یہِ بِہِتھ یَپٲرۍ کھیوٚو، اَمہِ سۭتۍ چربی، ہارٹ اَٹیک۔ یُس یہِ ہارٹ اَٹیک چھُنہ، مطلب، پَتہ گژھِ أکِس اِنسانَس آسٕنۍ، یہِ چھِ یِم رَگہٕ چھِ آسان، أتھۍ أکِس رَگہِ آو شاٹ تہٕ تٔتھۍ چھِ وَنان ہارٹ اَٹیک۔ رَگ کۭژاہ بٔڑ چھےٚ؟ ڈۄڈ ٲنٹ، أڑ ٲنٹ چھَنہٕ سۄ کینٛہہ، دوٗن ٲنٹ چھَنہٕ سۄ کینٛہہ۔ رَگ چھےٚ پیٚتِس سُم۔ ییٖژ چھےٚ رَگ بٔڑ۔ أتھۍ منٛز تھوٚپ یُن، یہِ کُس مسلہٕ چھُ؟ آلریڈی چھِ أسۍ کامہِ نِش یَپارِ۔ تُہۍ وٕچھِو، تمام اکثر چھِ کامہِ، مطلب، یَتھ وَنان چھِ بیٚہوان، لیزی، سُہ چھِ أسۍ أزِکۍ مُسلمان۔ تہٕ پَتہٕ یُس یہِ بِہُن ژاو اَسہِ، اَمہِ سۭتۍ چھُ سون خوٗن مۄٹان۔ اکثر آسان اَتھ منٛز مُلوث۔ تہٕ لیکِن اکثرن آسہِ نہٕ پَیی تہٕ، لیکِن تِہِنٛدِ خٲطرٕ وَنہٕ بہٕ، ییٚلہِ بِہِتھ لگان اِنسان چھُ، آلریڈی چھُ خوٗن مۄٹان۔ پٮ۪ٹھٕ یُس سون کھٮ۪ن چٮ۪ن چھُ، اَمہِ سۭتۍ کٕم ڈِزیٖز چھِ سٲنِس جِسمَس منٛز گژھان پٲدٕ، اللہ تعالیٰ بچٲیِن۔ تہٕ خٲر، وَنُن چھُ مےٚ ہارٹ اَٹیک۔ معموٗلی خوٗن مۄٹیٛاو، اَمہِ سۭتۍ آو رَگہِ شاٹ، گوٚو ہارٹ اَٹیک۔ اللہ تعالیٰ بچٲیِن، ہارٹ اَٹیک گوٚو تہٕ مۄکلیٛاو اِنسان۔ ہٹا کٹا ٲسِن۔ اوترٕ وٕچھِو، آسیو تۄہہِ وٕچھمُت سُہ ویٖڈیو کلِپ، کرکٹ گِنٛدان گِنٛدان اوس اکھ پٕلیر رنن دوران، رن کٔر تٔمۍ کمپلیٖٹ، أتی ووت سیمنز ٹریکس تہٕ أتی پیوٚو سُہ، گوٚو ہارٹ اَٹیک۔ پتہٕ ییٚمہِ ساتہٕ ڈاکٹرن ووٚنُکھ، دوٚپُکھ، یہِ کیٛاہ دٔلیٖل، اگرے یہِ کرکٹ گِنٛدان اوس، أمِس نَے گوٚژھ نہٕ اَمہِ قٕسمُک آسنُے۔ ڈاکٹرو ووٚن پنٕنۍ ڈاکٹر، تِمو دوٚپُکھ، ییٚلہِ واریاہ کٲلۍ چھُ کانٛہہ اِنسان، پتہٕ ییٚلہِ أمۍ سٕنٛز سانس چھِ پھۄلان، یعنی کہِ أمِس شانٛس چھِ کھسان، اَمہِ سۭتۍ تہِ چھُ پَتہٕ ییٚلہِ واریاہ کٲلۍ أمۍ لوگ یہِ کَرُن، ییٚلہِ یہِ زیادٕ شانٛس چھِ کھسان، اَمہِ سۭتۍ تہِ چھُ ہارٹ اَٹیک یِنُک چانسِز آسان۔ أمِس چھُ سُے مسلہٕ گوٚمُت۔ خٲر، کُلُّ نفسٍ ذائقة الموت، پرٛٮ۪تھ کٲنٛسہِ چھُ یہِ موتُک مَزٕ چیوٚن۔ اس لیے کَمہِ موٗجوٗب، کیٛاہ سونٛچان چھِ أسۍ، بٕڑٕ گژھو تہٕ پَتہٕ کَرو توبہٕ؟ اللہ گواہ، یہ دھوکہ ہے۔ یہِ چھُ اَسہِ شیطان وسواس ترٛاوان، بہٕ چھُس وُنہِ نہٕ کینٛہہ، ژےٚ چھے وُنہِ یہِ کٲم کَرٕنۍ، ژےٚ چھے ہُہ کٲم کَرٕنۍ، وُنہِ مہٕ کَر توبہٕ کینٛہہ۔ لیکِن زِندگی پٮ۪ٹھ چھُنہٕ وۄنۍ کٕہٕنۍ بھروسہٕ۔ یُسُے ٹایم میلیو، یُس سیکنڈ میلیو وٕنکیٚنَس چھُنہ، ییٚلہِ اِنسان مَران چھُنہ، دَپان، یُس یہِ نافرمان چھُ، رۄب سُنٛد نافرمان آسان، یہِ چھُ لایان آلو، رۄبا، اَکھ سیکنڈ دِتھ نہ مےٚ توتہِ واپَس زِندگی، کیٛاہ کَرٕہَکھ؟ أتھۍ سیکنڈَس ترٛاوہا سجدٕ، أتھۍ سیکنڈَس کَرٕہا چٲنۍ عبادت۔ دوستو، اَکہِ لَٹہِ آو موت تہٕ ختم اِنسان۔ پَتہٕ چھُ اِنسان دَپان، بہٕ کَرٕ ہا، لیکِن کَرِ پَتہٕ۔ اَمہِ پَتہٕ چھُ یِوان أمۍ سٕنٛدۍ نامۂ اعمال بنٛد یِوان کرنہٕ۔ اَمہِ پَتہٕ ہیٚکہِ نہٕ یہِ کٕہٕنۍ عبادت کٔرِتھ۔ یہ دھوکے کا گھر، یہ مچھر کا پر، یہ مکڑی کا جالا، یہ غدار، یہ مکار، یہ فریب، یہ دھوکے کا بازار ہے۔